السلام علیکم بِلال صٲب۔ السلام علیکم جناب۔ تُہۍ چھِو حظ حضرت ٹھیٖک؟ آ، شُکُر خۄدایَس کُن۔ کیٛاہ دٔلیٖلہ؟ آز حظ چھِ اَسہِ أمِس 50K برابر گوٚمُت راحِل صٲبَس۔ اچھا۔ تہٕ آز حظ چھِ أمِس اَسہِ کیک ویک ژَٹُن، ماشاء اللہ۔ سیلِبریٹ کَرُن۔ صحیح۔ تہٕ بیٚیہِ پَکنٲیزیو یہِ چینل تہِ برٛونٛہہ۔ صحیح۔ تہٕ تُہُنٛد دۄیہِ خٲر چھِ أسۍ پَکان برٛونٛہہ برٛونٛہہ۔ اِنشاء اللہ پَکو تہٕ تۄہہِ تہِ تھٲینو خۄداے صحت۔ صحیح۔ تہٕ آز حظ ژَٹو أسۍ کیک ویک أمِس۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ کیٛاہ سا بادشاہ، تُہۍ چھِو ٹھیٖک؟ بس دُعا، تُہۍ چھِو حظ ٹھیٖک، صحت چھِ حظ ٹھیٖک؟ آ، شُکُر۔ کیٛاہ دٔلیٖلہ، کوٚت درٛایِو؟ أسۍ حظ درٛاے راحِل صٲبَس نِش، تٔمِس گٔے اِنشاءاللہ، اِنشاءاللہ مُبارک چھِ تٔمِس، تٔمِس گٔے 50K۔ خیر مُبارک۔ آ، تَمے کِنۍ چھِ اَسہِ سیلِبریٹ کَرُن أمِس۔ صحیح۔ اہن حظ، آ، یہِ چھُ اَسہِ لۄکُٹ بوے۔ صحیح۔ اِنشاءاللہ، اِنشاءاللہ، أمِس گژھِ اَسہِ خۄداے تہٕ نبی صحت تھاوُن۔ بے شک۔ أمۍ سٕنٛدے سۭتۍ چھِ أسۍ تہِ۔ صحیح۔ أمِس گژھِ اَسہِ برٛونٛہہ پَکناوُن خۄداے تہٕ نبی، أسۍ تہِ پَکو أمۍ سٕنٛدِ سۭتۍ برٛونٛہہ۔ صحیح۔ تٔتھۍ خوشی منٛز چھِ اَسہِ آز أمِس ژَٹُن کیک حظ۔ صحیح۔ 50K گٔے أمِس فالوور۔ صحیح۔ اِنشاءاللہ تُہُنٛد سپورٹ گوٚژھ اَسہِ سۭتۍ سۭتۍ آسُن۔ صحیح۔ أسۍ پَکو برٛونٛہہ۔ چلو۔ السلام علیکم، تُہۍ چھِو حضرت ٹھیٖک؟ خۄدایَس کُن۔ کیٛاہ دٔلیٖلہ؟ أسۍ حظ چھِ اسلام آباد پٮ۪ٹھ آمٕتۍ۔ گوٚو راحِل صٲبَس چھِ 50K گٔمٕتۍ کمپلیٖٹ۔ صحیح۔ تہٕ وۄنۍ چھُ یِمَن کیک ژَٹُن۔ صحیح۔ اَسہِ دوٚپ، أسۍ چھِ أمِس فالوور۔ اچھا، اچھا، ٹھیٖک۔ تہٕ اَسہِ دوٚپ، أسۍ تہِ کَرو سیلِبریٹ اَتھ منٛز۔ چلو، شُکریہ تیٚلہِ۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران أمۍ سٕنٛدٮ۪ن فالوورَن۔ صحیح۔ أمِس کٔرِو سپورٹ، یہِ پَکنٲوِن واریاہ برٛونٛٹھ۔ بے شک۔ چلو، ٹھیٖک چھُ۔ اَدٕ حظ، السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ بہٕ چھُس پننٮ۪ن فالوورن ہُنٛد سٮ۪ٹھاہ شُکر گُزار کران، کیازِ کہِ تِمو کوٚر اَسہِ واریاہ زیادٕ سپورٹ، تاکہِ 2 رٮ۪تن منٛز کوٚر تِمو اَسہِ راحِل صٲبس 50K، تہٕ تِمو کوٚر واریاہ زیادٕ سپورٹ۔ انشاءاللہ امہِ اُکُن تہِ روزن یِم سپورٹ کران۔ أسۍ ہاوو امہِ اُکُن تہِ انشاءاللہ، ییٖتِس کالس زِندٕ چھِ وۄنۍ، ییٖتِس کالس مطلب صحت چھِ، تیٖتِس کالس روزن أسۍ تہِ، کرو کینٛہہ پنٕنۍ ٹیلنٹ یوٗز، أسۍ تہِ ہاوو نوٚو نوٚو کینٛہہ۔ تہٕ تُہۍ روٗزِو یِتھَے پٲٹھۍ اَسہِ سپورٹ کران۔ تہٕ آز اوس اَسہِ 50K complete Rahil صٲبس، تہٕ أمِس کوٚر اَسہِ کانگریچُلیشن حظ۔ اَمیُک ووٚن راحِل صٲب پانے حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ آسیو پَیی کہِ بہٕ اوسُس ویٖڈیو کھالان، مےٚ گوٚو واریاہ ٹایم تہِ ویٖڈیو کھالنہٕ، تہٕ بہٕ چھُس تۄہہِ شُکریہ کران کہِ تۄہہِ کوٚروٕ مےٚ سپورٹ۔ بیٚیہِ روٗزِو تُہۍ اَمہِ کران تہِ برونٛہہ کُن۔ مےٚ چھُ یوٗٹیوٗب چینل تہِ، تَتھ چھُ ناو سِنگر اویس آفِشَل۔ تَتھ کٔرِو بیٚیہِ زیادٕ سے زیادٕ سپورٹ، سُہ تہِ واتنٲیِو یِتھَے کٔنۍ برونٛہہ۔ انشاءاللہ۔ انشاءاللہ۔ تَتھ تہِ گژھِ جلدی گژھُن 10K۔ چھِ أسۍ یژھان وَنُن کہِ اَسہِ کٔرِو أمِس بٲیِس یِتھَے کٲٹھۍ سپورٹ۔ تُہۍ تہِ چھِو سانہِ سۭتۍ خۄش گژھان، أسۍ تہِ چھِ تُہنٛدِ سۭتۍ گژھان خۄش۔ انشاءاللہ یِتھَے کٲٹھۍ روٗزِو تُہۍ تہِ اَسہِ سپورٹ کران، أسۍ تہِ روزو تۄہہِ نٔے نٔے ویٖڈیو ہاوان۔ انشاءاللہ، انشاءاللہ یہِ بوے چھُ اَسہِ واریاہ ہِٹ کرُن کہِ أمِس چھُ پنُن شوق، یہِ چھُ پران تہِ، تِژھ کَتھ چھَنہٕ کینٛہہ، یہِ چھُ پران تہِ، مگر أمِس چھُ پنُن شوق گٮ۪ونُک، اسی لیے روٗزِو تُہۍ أمِس سپورٹ کران۔ السلام علیکم۔ أسۍ چھِ جناب شُکر گُزار اَمہِ چینلہِ ہِنٛدۍ کہِ بیٚیہِ یِمن لُکن ہِنٛدۍ، یِمو أسۍ برونٛہہ پکنٲے تہٕ پکناوَن تہِ انشاءاللہ اَمہِ برونٛہہ تہِ۔ تہٕ بیٚیہِ چھِ اَسہِ، یِمن کٔرۍزیو اَسہِ سپورٹ، اویس صٲب چھِ، بیٚیہِ چھِ اَسہِ یہِ راحِل صٲب چھِ، تہٕ بیٚیہِ چھِ أمِس أسۍ پنٕنۍ پنٕنۍ پارٹنر۔ تہٕ اَسہِ تہِ کٔرۍزیو سپورٹ، انشاءاللہ أسۍ تہِ پکو برونٛہہ۔ باقٕے والسلام۔ چلو، السلام علیکم۔